یُس ہمساے أمِس گوٚو واریاہ ٹایم ییٚتٮ۪س بَسان لگ بگ 5-8 رٮ۪تھ ؤری. پَتہٕ گٔے کٲم, اَمہِ پَتہٕ گٔے 5-6 رٮ۪تھ, تَمہِ پَتہٕ ترٛووُم ییٚتہِ کارخانہٕ. اَمہِ کارخانہٕ سۭتۍ ٲسۍ پوٚلوٗشَن گژھان, اَسہِ چھِ سارنٕے بوزان چھٲتۍ خراب, تہٕ بیٚیہِ چھُ آسان اَتہِ راتَس چَلان مِشیٖن, اَتہِ شور گژھان. تُہۍ یِیِو وٕچھِو راتَس بِہِو سٲنِس مکانَس منٛز, یہِ چھُ مکانَس سۭتۍ مکان, اَتہِ چھِنہٕ راتَس نِندٕر یِوان کَرنہٕ. 2 بَجے چھُ گژھان کارخانہٕ سِٹاٹ, تَتہِ صُبحن حظ گاش پھۄلُن تانٮ۪تھ. أسۍ چھِ آسان جِناب یِتھَے کٔنۍ راتَس. اَتھ چھِ گُزٲرِش کَرے اَسہِ ڈی سی صٲبَس, تحصیٖلدار صٲبَس, تِمو دوٚپ أسۍ کَرو, مُنسِپ والٮ۪ن تِمو دوٚپ أسۍ کَرو, کَران چھُنہٕ کٕہٕنۍ. تہٕ أسۍ چھِ پریشان, أسۍ گٔے وۄنۍ مجبوٗر تہٕ میٖڈیاہَس گژھنہٕ خٲطرٕ. سون گُزٲرِش بوٗزتو, اَمیُک کٔرۍ تو تَگہِ کَتھ, پوٚلوٗشَن گژھِ بنٛد گژھُن. باقٕے چشمَن سانٮ۪ن پٮ۪ٹھ بٔسِن یہِ عٲش کٔرِتھ, پَرواے چھُنہٕ کینٛہہ, یہِ بٔسِن. أسۍ گٔے نوکَر اَمہِ سۭتۍ, مگر یہِ پوٚلوٗشَن کٔرۍتَن اَتِنَس بنٛد. اَمہِ سۭتۍ چھِ اَسہِ زَبردَس سختی, مِشیٖنٔری چھِ چَلان اَتہِ, اَسہِ چھُنہٕ راتَس آرام یِوان کینٛہہ, اَسہِ چھِ گژھان آرامَس بیٚیہِ آرامی. أمِس تٔمۍ دوٚپ آز پَگاہ کٲلۍکٮ۪تھ ییٚکیٛاہ بہٕ کَرٕ کارخانہٕ بنٛد. اَکہِ دۄہ دِتِن 15 دۄہ مُفضل, 15 دۄہ بعد ہَسا کَرٕ بہٕ بنٛد کارخانہٕ. پَتہٕ تہِ کوٚرُن نہٕ بنٛد کینٛہہ. اَسہِ حظ چھِ ناو مُشتاق احمد کول, أسۍ چھِ بَسان گَنٛگَنامہِ. أسۍ چھِ یِتھ پٲٹھۍ, اَسہِ آو یوٚتَتھ ہَمساے روز بَسنہِ آو یوٚتَتھ, کینٛہہ ٹایم گٔژھِتھ حظ ترٛوو مےٚ اَتہِ کارخانہٕ, بیکری کارخانہٕ. اَمہِ سۭتۍ حظ چھِ اَسہِ گژھان پرٛابلِم, شور چھِ اَتہِ آسان, پُلوٗشَن چھُ اَمیُک. اَسہِ چھِ راتَس چھِ نِنٛدٕر گژھان, راتَن نِنٛدٕر گژھان حرام, چین چھُنہٕ اَسہِ, کانٛہہ چیٖز چھُنہٕ اَسہِ, اَسہِ چھُنہٕ بِلکُل. اَسہِ چھِ یہِ, أسۍ گٔے واریاہَن جایَن کہِ مگر سون چھُنہٕ بوزان کٕہٕنۍ. أسۍ چھِ نوتوان, أسۍ چھِنہٕ ہٮ۪کان زیادٕ اورٕ یورٕ تہِ گٔژھِتھ کِہیٖنۍ. ڈی سی ایس تہِ گٔے أسۍ, تحصیٖلدارَس تہِ گٔے أسۍ, مُنسپلٹی تہِ گٔے أسۍ, پُلوٗشَن تہِ گٔے أسۍ, مگر کُنہِ جایہِ چھُنہٕ اَنان کِہیٖنۍ. صرف چھُ کۄرَپشَن گژھان بٕتھِ, سون چھُنہٕ بوزان کٕہٕنۍ. یہِ گژھِ بنٛد گژھُن, اَسہِ چھِ اَمہِ سۭتۍ پرٛابلِم, اَسہِ چھِ صحتَس اَمہِ سۭتۍ گژھان اَصٕل, صحتَس پرٛابلِم, باقٕے چیٖز چھُ سون اَسہِ. مگر یہِ چھُنہٕ مانان, یہِ چھُ کالہٕ پَگاہ کَران, مگر نیران بنٛد چھُنہٕ کَران یہِ کِہیٖنۍ. کونسلر صاحب ہیں, اس نے کمپلینٹ کی ہے, میں خود دیکھوں گا, میں خود چیک کروں گا, جو بھی گریوینس ہوں گے ہمارے کونسلر صاحبان کے, وہ میں چیک کروں گا اور موقع پہ حل ہی کروں گا. ان کا کہنا ہے کہ ہم نے پہلے بھی یہاں پہ اپنی نوٹس میں لایا, آپ کی نوٹس میں ابھی تک کوئی کاروائی نہیں ہوئی ہے. یہ لمبا چوڑا مسئلہ ہے, یہ کمرشل ریزیڈینشل ٹو کمرشل کا مسئلہ ہے. اس میں ہم دیکھیں گے جو بھی کرائٹ ایریا ہوگا, ان اکارڈنگ ود لا ہم اس کو سالو